فتح له بابا إلى الجنة، جنتٕچ دٲر مُژرٲوِس۔ کیٛاہ مُژرٲوِس؟ جنتٕچ۔ دپان چھِس ملٲیِک، چانہِ ڈیکہٕ تل تریو فِکرِ اَسہِ۔ کیٛاہ؟ چانہِ بٕتھِ تل تریو فِکرِ، ژٕ دِکھ صحیح جواب۔ کیٛازِ أمِس آسہِ ایٖمانُک نوٗر یوٗتاہ چمکان تہٕ دمکان۔ کتھ منٛز؟ ڈیکس منٛز۔ یِم چھِنہ ونان انگریز، دپان، "Face is the index of mind"۔ چھِنہ؟ اَسہِ توٚر چہرٕ ترٕچ فِکرِ، أنٛدرٕ کیٛاہ چھُس بٔرِتھ۔ دوٚپُس، اَسہِ لٔج گۄڈٕنیتھٕے پتہ۔ مگر اَسہِ وَن تہٕ، ژےٚ کِتھٕ کٔنۍ دِتِتھ یِم جواب؟ کیٛاہ؟ ژےٚ کِتھ کٔنۍ دِتُتھ؟ قرأت کتاب اللہ۔ کیٛاہ؟ وصدقت به وآمنت به۔ بس، مےٚ پوٚر قرآنِ مجیٖد۔ کیٛاہ پوٚرُم؟ مےٚ اوٚن ایٖمان تَتھ پٮ۪ٹھ۔ کیٛاہ اوٚنُم؟ مےٚ کٔر تَتھ تصدیٖق۔ مےٚ کٔر تَتھ۔ وۄنۍ چھُ دَپان یہِ، ہے، مےٚ ترٛٲوتو یَلہٕ، بہٕ گژھٕ ہا گرٕ تام۔ کوٚتام؟ بہٕ گژھٕ ہا؟ تِمن وَنہٕ بہٕ ششی یوت، بہٕ یِمہٕ واپس۔ تِمن وَنہٕ بہٕ ششی یوت، تِم دَپَن، سانہِ بَبو، أسۍ گژھو ترٛٲیِتھ۔ ہَتو میٛانہِ ٹاٹھیو، لَگیو بَلایہِ۔